روٗمس اندر تہِ اسہِ تہِ وننہٕ یِوان، یہِ نہٕ ہیٚرِ چھُ آسان ووٚتھمُتُے۔ ییٚتہِ چھُ شخصا کھسان ٹیلی ویژنس، یِہوے چھُ ژھٕنان حدیث پٔرِتھ، رأس الفتنة نحو المشرق۔ ہے، مشرقہِ طرفہٕ ہسا چھُ فتنُک کلہٕ۔ پتہٕ چھُ سۭتۍ ونان، یہِ چھُ محمد بن عبدالوہاب۔ نعوذ باللہ من غضب اللہ۔ لُکھ تہِ چھِ اصٕل پٲٹھۍ بوزان آسان، مگر تِم ونان أمِس، تِم کران أمِس سوال، مگر تِمن چھنہٕ پَے آسان، یُس یہِ حدیث مبارک چھُ، یہِ چھُ صحیح حدیث مبارک، مگر یہِ حدیث مبارک چھُ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ محدثین عظام ییٚلہِ تحقیق کران، دپان، یہِ حدیث مبارک ہسا چھُ تِمو بیان کوٚرمُت مدینہ چہِ زندگی اندر۔ رأس الفتنة نحو المشرق۔ ہے، فتنُک کلہٕ ہسا چھُ کمہِ طرفہٕ؟ مشرقہِ طرفہٕ۔ چون تہٕ میون قبلہٕ گوٚو مغرب، مگر ییٚلہِ مدینہ والٮ۪ن ہُنٛد قبلہٕ وٕچھو، سُہ چھُ جنوب۔ ییٚلہِ مدینس اندر بیان کرن رأس الفتنة نحو المشرق، تیٚلہِ چھُ مراد عراق، ایران، یِم اتھ متصل علاقہٕ چھِ۔ کیازِ مشرق چھُ تتہِ سُے۔ اور کینٛہن مُلکن ہٕنٛدِ خٲطرٕ کرِ برکتٕکۍ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک دعا کوٚرُکھ، اللہم بارک لنا فی مکتنا، رۄبِ کائنات سٲنِس مکس کر برکت۔ اللہم بارک لنا فی مدینتنا، رۄبِ کائنات سٲنِس مدینس کر برکت۔ اور اوا یُس شخص مدینہ منورس اندر روزان آسہِ، تٔمِس شخص سٕنٛدِ خٲطرٕ کوٚرُکھ بیان، فرمووُکھ، اگر یہِ شخص زانن وول آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ مدینہ منورہ سکوٗنیت کہِ اعتبارٕ بڑٕ بہتریٖن، مگر گژھِ زانن وول یہِ شخص آسُن۔ کوتاہ خٲر چھُ یِمن جاین، کوتاہ رٕژر چھُ یِمن جاین۔ رۄبا، مکس تہِ کر برکت، مدینس تہِ کر برکت۔ اللہم بارک لنا فی شامنا و فی یمننا۔ رۄبِ کائنات، سٲنِس شامس تہِ کر برکت، سٲنِس یمنس تہِ کر برکت۔ اکھ صحابی اوس یہِ بوزان، ییٚلہِ کینٛہن مُلکن ہٕنٛدِ خٲطرٕ دعا کوٚرُکھ، امہِ پتہٕ آو یہِ شخص، لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مُلکن ہٕنٛدِ خٲطرٕ کٔرِو رٕتۍ دعا، برکتٕکۍ دعا، مگر وۄنۍ کٔرتو یہِ برکتُک دعا کمہِ خٲطرٕ؟ یتھ أسۍ عراق چھِ ونان۔ عراق خٲطرٕ کٔرتو برکتُک دعا۔ دہانہِ مبارک فرمووُکھ أمِس شخصس، دوٚپس، ہنالک الزلازل والفتن، شخصا تتہِ یِن بِنِلۍ، تتہِ وۄتھن فتنہٕ۔ اوے وٕچھِو تُہۍ تاریخ اسلامس اندر، سُہ چھُنہٕ کٕہٕنۍ تہِ فتنہٕ، یُتھ فتنہٕ اتھ عراقس اندر برپا گوٚو۔ فتنۃ التشیع، یہِ تہِ وٕچھِو تُہۍ، یہِ تہِ ووٚتھ أتی۔ شیعتُک فتنہٕ تہِ گوٚو اتی برپا، اور یِم فرقن ہٕنٛدۍ فتنہٕ چھِ روٗدمٕتۍ، یِم جبریہ ٲسۍ، قرامطہ ٲسۍ یا باقٕے فرق ٲسۍ، قدریہ ٲسۍ، تِم تہِ چھِ اتی ؤتھمٕتۍ سٲری۔ گوٚو فتنُک منبع چھُ کُس روٗدمُت؟ یہِ نہٕ وۄنۍ کٲنٛسہِ راے گژھِ، نبی کریم صلی اللہ علیہ وسلم کٔرۍ یِم الفاظ بیان، تِمن چھِ گۄڈَے ٲسمٕژ خبر۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ اتھ چھُ اکھ شاعر ونان، دپان، گہے بر طارمے کہ اعلیٰ نشینم، گہے بر پشت پائے خود نبینم۔ مٔنٛزۍ ٲسۍ برونٛٹھ کنہِ کینٛہہ واقعات گژھان نبی آخر الزمان صلی اللہ علیہ وسلم، تمِچ ٲس نہٕ تِمن خبر آسان۔ مٔنٛزۍ اوس سٔتمِس آسمانس پٮ۪ٹھ کینٛہہ گژھان، تمِچ ٲس خبر یِوان دِنہٕ نبی آخر الزمان صلی اللہ علیہ وسلم۔ یِمن حدیثن چھِ، احادیث چھِنہٕ کِتابن اندر ونان احادیث الاخبار، یِم چھِ خبرٕ۔ اے عراق کیو، ایران کیو روزن والیو، اتہِ ہا گژھنو فتنہٕ، مگر تُہۍ کٔرۍزیو بچنٕچ کوٗشش، تُہۍ ہا بٔچزیو تِمو فتنو أنٛدرٕ۔ گویا اوٚتتھ تام اوس حدیث مبارک عام، ہے مشرقہِ طرفہٕ چھُو فتنہٕ، پتہٕ ییٚلہِ خاص بنیو، وۄنۍ چھُ یہِ فتنہٕ کتہِ؟ یہِ فتنہٕ چھُ عراقس منٛز۔ بیٛاکھ اکھ شخص لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، تتہِ حض چھِ نجد اکھ جاے، تمہِ خٲطرٕ کٔرۍتو برکتُک دعا۔ شخصس کوٚرُکھ بیان، ہنالک تطلع قرن الشیطان، تتہِ زیٚیہِ شیطٲنی ہینگ۔ ہُتہِ اگرے کمٕے پہم گژھن، اتہِ گژھن زیادے پہم فتنہٕ۔ ہنالک تطلع قرن الشیطان، اتہِ ہسا زیٚیہِ شیطٲنی ہینگ۔ مگر شخصا چھُ کھسان خۄطبہٕ ہیٚرِ، سُہ چھُ دَپان، مُراد چھُ محمد بن عبدالوہاب۔ أسۍ چھِ دَپان، کیٛازِ؟ دَپان، سُہ اوس روزان نجدس منٛز۔ سُہ ہسا اوس نجدُک۔ مگر مےٚ چھُ باسان، یہِ شخص چھُ علمہٕ نِش، أمِس چھُنہٕ علمُک ہوا تہِ لوٚگمُت کِہیٖنۍ۔ عربس اندر چھِ تقریباً 10 نجد۔ یتھ نجدس سۭتۍ تعلق اوس تھاوان محمد بن عبدالوہاب رحمۃ اللہ علیہ، سُہ چھُ یمنُک نجد۔ یتھ برکتُک دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صاحب المعجم البلدان کران بیان، فرماوان، عربس اندر ہسا ٲسۍ تقریباً کٔژ نجد؟ عربس اندر ٲسۍ تقریباً 10 نجد۔ مگر یتھ نجدس سۭتۍ تعلق اوس تھاوان محمد بن عبدالوہاب رحمۃ اللہ علیہ، سُہ نجد ہسا چھُ یمنُک نجد۔ محدثین عظامن چھِ پیمٕژ زبردست خدمت کرٕنۍ۔ محدثین عظامو کٔر حدیثس متعلق زبردست خدمت اور تِمو کٔڑۍ نٮ۪بر تِم اشخاص یِم حدیث مبارکن اندر پنُن ٲسۍ لاگان، اورُک یورُک ٲسۍ ونان، بلکہ سلف صالحین تہِ کران بیان، پننِس بٲیِس متعلق اکھ سلف کران بیان، فرماوان، "کان یسب السلف"، ہے، یہِ ہسا اوسُس سلفن لیٚکہٕ تاران، پننِس بٲیِس متعلق کران بیان۔ شخص اکھ آو حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہس نِش، اَتہِ لوٚگ عرض کرنہِ، "یا عبداللہ، قال رسول اللہ صلی اللہ علیہ وسلم"، دۄیہِ ترٛیٚیہِ لٹہِ چھُ کران بیان۔ نبی کریم صلی اللہ علیہ وسلم فرمو، مگر أمِس چھُنہٕ دھیان دِوان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کینٛہہ۔ أمِس شخصس کھوٚت اشتعال۔ دوٚپُس، "ہے، بہٕ چھُسے ژےٚ ونان، نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، ژٕ کونہٕ چھُکھ مےٚ کُن التفات النظر کران؟" امہِ پتہٕ ووٚتھُس حضرت عبداللہ بن عمر۔ دوٚپنس، ییٚلہِ ییٚمہِ برونٛٹھ اسہِ نِش کانٛہہ شخصا اوس یِوان، پتہٕ اوس دپان، "قال رسول اللہ صلی اللہ علیہ وسلم، ابتدرته ابصارنا الیہ واصغینا الیہ بآذاننا۔" سانہِ أچھ آسہٕ، امہِ برونٛٹھ ییٚلہِ اسہِ نِش کانٛہہ اوس ونان کہِ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، أسۍ ٲسۍ پننہِ أچھ مُژرٲیِتھ تٔمِس کُن وٕچھان آسان، یہِ کیٛاہ ونہِ؟ "واصغینا الیہ بآذاننا"، بیٚیہِ ٲسۍ کن دٲرِتھ تٔمِس بوزان آسان، یہِ کیٛاہ ونہِ؟ مگر "فلما رکب الناس الصعب والذلول"، ییٚلہِ لوٗکو لوگ حدیثس اندر گڑبڑ کرُن، ییٚلہِ لوٗکو لٲگۍ حدیث اورٕ یورٕ ونٕنۍ، اسہِ ہسا ترٛٲے لوٗکن نِش حدیثٕے بوزٕنۍ، بلکہ أسۍ ہسا چھِ وۄنۍ تٔتھۍ پٮ۪ٹھ عمل کران، یہِ اسہِ پانہٕ چھُ بوٗزمُت نبی کریم صلی اللہ علیہ وسلم نِش۔ توے کران بیان امام الشافعی رحمۃ اللہ علیہ، فرمان، "کل العلوم سوى القرآن مشغلة۔"